بھارتس اندر ہرگاہ وٕنکیٚس نٲیِب صدر جگدیپ دھنکڑ سُنٛد اچانک استعفیٰ دیُن زیر بحث چھُ، مگر سۭتی چھُ عٲدی مُجرم نریندر مودی امیُک وجہ قرار یِوان دِنہٕ، تِکیازِ جگدیپ دھنکڑ وُتریاو نہٕ مودی سٕنٛز غلٲمی کرنہٕ باوجود تسٕنٛدِس مذموم ایجنڈس پٮ۪ٹھ۔ ہرگاہ دھنکڑ گۄڈٕ گۄڈٕ پارلیمنٹس اندر مُخٲلف دھرِ کٮ۪ن حکوٗمتس پٮ۪ٹھ تنقید تہٕ سوالن روٚٹ کران آو، مگر ٲخٕر گوٚو سُہ بے بس تہٕ سپُد استعفیٰ دِنس پٮ۪ٹھ مجبوٗر۔ وجہ چھُ پہلگامُک سانحہ تہٕ آپریشن سندورٕچ ناکٲمی۔ دپان جگدیپ دھنکڑ اوس سیٲسی مُخٲلف دٔرِس یہِ یقین دِتھ گوٚمُت کہِ پارلیمنٹس اندر یِیہِ تِہنٛدٮ۪ن سوالن ہُنٛد جواب تہِ دِنہٕ، مگر مودی حکوٗمتس سپُد یہِ ناگوار تہٕ سُہ چھُنہٕ یِمن سوالن پٮ۪ٹھ بحث کرنہٕ باپتھ تیار۔ نتیجہٕ درٛاو یہِ کہِ جگدیپ دھنکڑ گوٚو مودی سٕنٛدِس دباوس منٛز یِتھ استعفیٰ دِنس پٮ۪ٹھ مجبوٗر۔ اوے آو کتھِ ہٕنٛدِس گۄڈس منٛز عٲدی مُجرم مودی سُنٛد ذِکر، یُس زن 2002 پٮ۪ٹھٕ گودرا سانحہ کرناونہٕ پتہٕ آپریشن سندورس تام ہندو مسلم پاکستان کِس ناوس پٮ۪ٹھ شیطٲنی حکوٗمت چلاوان۔ مودی سُنٛد نُسخہٕ چھُ اکُے، روزگار، تعلیٖم، علاج تہٕ کانٛہہ وِکاس کرنہٕ ورٲے مسجد، مندر، شمشان، قبرستان یا پاکستان تہٕ ہندوتوا ناوس پٮ۪ٹھ لُکن برٛم دِتھ ووٹ حٲصِل کرُن۔ یِہوٚے چھُ وجہ کہِ بقولِ ستیہ پال ملک، پلوامہ بلاسٹ کرناونہٕ پتہٕ چھُ سُہ 40 CRPF اہلکارن ہٕنٛدِس ہلاکتس پٮ۪ٹھ ووٹ منٛگان۔ مگر امہِ باوجود آو نہٕ امہِ دھماکُک تحقیقاتی رپورٹ برونٛہہ کُن۔ اوے چھُ بھارتٕچ حزب مُخٲلف سانحہ پہلگام تہٕ آپریشن سندور چہِ ناکٲمی پٮ۪ٹھ سوال تُلُن پنُن حق زانان، ییٚلہِ زن مودی حکوٗمت جواب دِنہٕ بجایہِ نٲیِب صدر جگدیپ دھنکڑس استعفیٰ دِنس پٮ۪ٹھ مجبوٗر کران چھِ، تاکہِ درپیش مُشکِل سوالو نِش یِیہِ توجہ ہٹاونہٕ۔